حمد سنة درود السلام باتي الله ترى سيدي فاضل السويت تا الله ترى سيدي إحسان السويت يت مقدس تبا بركة مجلس اندر جوتش الله تعالى توفيق سمكنك ملاقات كرنك مدات مقصدش يوهيكي الله تعالى قسروز قسم اور يوم مجلس قسي ساني خاطر باعثي مغفرت باني چونکہ یس یہ مجلس منعقد کرنا آمت تہ پہ آیا انشاء اللہ کہہ دہ پتہ اس پہ اخ عظیم رت سایہ فوگن گھن وول یعنی ماہ رمضان مبارک تو تمہ حوالہ یہ مجلس منعقد آمت کر ات اندر اس کتاب اس مختصر فکہ ناو فضیلت شیخ ڈاکٹر مبشر احسن وانی المدنی حفظہ اللہ سن تتھ اندر اخ کتاب کتاب السیام تو سوئے یت مجلس اندر انشاء اللہ سے زیر مطالعہ تو انشاء اللہ چونکہ یت مجلس اندر گھن تیزہ وضاحت انشاء اللہ یت اندر کی تھی البتہ یتن باس وضاحت کرنے کی ضرورت تتن کرو انشاء اللہ تو کوشش کریں دھیان سان غور سان یم یت اندر یم صفحات اس پرو انشاء اللہ یم غور سان بوزن اور یہ صحیح آسی انشاء اللہ مدد مدعات مقصد یہ ہے ہم پتہ عمل کریں چونکہ یہ سے نوٹ اس اتھ پر بنائے مت تم اس کام کی سا تو ون کر میں کتاب کی سن سینڈ تو انشاء اللہ میں شو امید کہ سارنی اس میں بہت مت یہ کتاب کتاب سیام تو اللہ تعالی سے فضل سویت اللہ تعالی سے ناو سویت کرو اسی شروع یہ کتاب بسم اللہ الرحمن الرحیم موضوع روزو کا بیان عنوان روزو کے چند اہم احکام تعریف لغتن سیام لغوی طور پر مطلقاً کسی چیز سے رکنے کا نام ہے چونکہ بات کرنے حرکت کرنے اور اس طرح کھانے پینے سے رکنے کو سیام کہتے ہیں گوڑش مؤلف ڈاکٹر مبشر احسن وانی المدنی حفظہ اللہ تم گوڑ سیام چ لغوی تعریف کرمز بیان یعنی سیام ہسا چھو امیک معنی ہسا گو الامساک یعنی کنی چیز نش رکن کنی چیز نش رکن لغوی معنی یعنی ڈکشنری میننگ کنی چیز نش رکن چاہے اک انسان کت کرنے نش رکا کلام کرنے نش رکا کھین چین نش رکا ات چھ ونان سیام لغوی طور ٹھیک چھا اصطلاحا اصطلاحی تعریف چھ شیخن یتن زہ تعریف کرنس بیان البتہ یتن کرو اس اکوئی تعریف بیان تو سو انشاء اللہ کافی شیخ کرن بیان کہ فرمان کہ اصطلاحی تعریف التعبد للہ تعالی بالامساک عن المفترات من طلوع الفجر الثانی الى غروب الشمس اللہ تعالی کی عبادت کی نیت سے طلوع فجر ثانی سے لے کر غروب آفتاب تک روزہ توڑنے والی چیزوں سے رک جانا یہ تعریف تھون یاد تعریف کیا التعبد للہ تعالی التعبد للہ تعالی اللہ تعالی سندی عبادت کی نیت اللہ تعالی سندی عبادت کی نیت بالامساک عن المفترات رکن تمو چیزوں نش یم روز فرائن یم روز فرائن کت پٹن من طلوع الفجر ثانی الى غروب الشمس طلوع فجر پٹھ غروب الشمس ستانت صبح صادق پٹھ آفتاب غروب گھنس تانت تمو چیزوں نش رکن یم چیز اس روز فڑانس اندر رکاوٹ بنن اللہ تعالی سندی عبادت کی نیت یہ گو السیام ٹھیک چھا التعبد للہ تعالی بالامساک عن المفترات من طلوع الفجر الثانی الى غروب الشمس اللہ تعالی سندی عبادت کی نیت تمو چیزوں نش یم روز فڑائن تمو چیزوں نش رکن طلوع فجر پٹ غروب آفتاب استان فکر تر یہ تعریف ات اندر مچ بالکل سہل تعریف ام پتہ بیاکھ تعریف شیخن چھ اس بیان کرمز سو پرون اس کی انشاء اللہ اکھ تعریف چھ کافی انشاء اللہ تہندی خاطر ام پتہ چھ اس بیاکھ اکھ نقطہ سو گو حکم یعنی یم روز چھ ماہ سیام چھ حکم کیا چھ تمیک اسلامس اندر چھا یم روزہ یم چھا فرض اس ماہ رمضان چھ یم چھا سنت اس یم چھا مباح اس
شرعی حکم کیا چھ اتھ پیٹھ فرمان شیخ اسلام کے ارکان میں سے ایک رکن ہے دپن روزہ ہسا چھ ماہ رمضان چھ روزہ یم چھ اسلام کے ارکانو اندر اک اہم رکن اسلام کے ارکانو اندر اک رکن ارکان چھ جمع کمک رکنک اور رکن چھ ونان جانب الشیء الاقوى جانب الشیء الاقوى یعنی کن چیزک مضبوط حصہ کن چیزک کم مضبوط حصہ مثال کے طور پر بہ دم تہ مثال یتن یہ مسجد یہ دیوارن پہ کھڑا اور یم دیوار چھ یم مسجد ہند رکن یم مسجد ہند رکن کم چھ یم دیوار اگر اللہ تعالی دین نجات کنی تہ دیوارس کنی قسمش کمزوری آئی یہ مسجد روز نہ باقی یہ عمارت روز نہ باقی اتھے پہ اسلامس ارکان پانچ کس چھ اسلامس چھ پانچ ارکان اور ایمانس چھ شی ایمانس چھ شی ارکان اور اسلامس چھ پانچ ارکان اور اسلام کے ارکانوں اندر جو گنڈی رکن سو گئی شہادہ اللہ الہ الا اللہ وان محمد رسول اللہ صلی اللہ علیہ وسلم یعنی توحید اس گواہی اللہ تعالی سے ورشن کو ہنتی معبود برحق بے شو محمد صلی اللہ علیہ وسلم اللہ تعالی سے رسول نمبر زو اقام الصلاه نماز کریں قائم و ایتاء الزکا اور بے زکات کرنی ادا و صوم رمضان اور صورم چھ رمضان چھ روزہ تھونی اور بے وحج البیت بیت اللہ کیا کروں حج ٹھیک چھا یا کیا سن حدیث مبارکہ اندر چھو مصوریم رکن وحج البیت اور پونجم چھو مت وصوم وصوم رمضان ٹھیک چھا تو بہرحال گو امی حدیث مبارکہ تل تچھ فکر تارن کہ شرع حکم ہسا چھو یم ماہ رمضان چھ روزہ چھ یم چھ اسلام کیو ارکانو اندر اک رکن ٹھیک چھا بلکہ چھ اللہ تعالی فرماون یا ایہ الذین آمنو كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون اي مسلمان طيب بيت اي روز كيا كرني فرض كتب اكن بمعنى فرض كتب بمعنى فرض يعني طيب بيت اي يت امت اس بيت اي روز فرض كرن كيت پٹن كما كتب على الذين من قبلكم كتب پٹ يت پٹ اي بروت من امتن بيت فرض اس ام سي يم كرن گو مسل دراو كي پرت كن امت اس اس روز فرض امس كرن البته طريقه اس طریق ہے کہ مختلف ہوشت لعلکم تتقون تاکہ تو بلی کیا امسی تقوا گزار وہ حکم تو رہے فکر دائم نقط حکم کیا شائمک حکم چھو یا سچی اسلام کیو ارکانو اندر اک رکن اک تھام اور اللہ تعالیٰ کرو بیان کہ یا ایوہ الذین آمنو کتب علیکم السیام یم آیت تل چھ فکر تارن کہ حکم اعتبار ہسا چھو یم ماہی سیام چھو روز چھو کیا چھو فرض امی پتہ چھو بیاک اک نقط حکمت یعنی اللہ تعالیٰ کر اس یم روز فرض ات پت کن کیا حکمت اتن اک نقطہ یاد تھون اللہ تعالیٰ یم تہ چیز یم تہ مخلوقات پید فرمائی تمن اندر چھ ضرور کانہہ نتہ کانہہ حکمت اللہ تعالیٰ تھومت ٹھیک چھا پتہ چھ انسان سند عقل اندر کینژن چیزن ہنز حکمت فکر تارن کینژن چیزن ہنز چھن فکر تارن مگر بحثیت مسلمان کیا چھ اس پٹھ یہ سون عقیدہ چھ یس تہ حکم اس اللہ تعالیٰ سند آو یس تہ حکم اس شریعت طرف آو تخت حکمس پہ کیا کریں عمل چاہے پتہ اس تخت پہ کن حکمت فکر تر یا نہ تر ٹھیک علماء کرام کی حکمت جمع کرم یعنی اللہ تعالیٰ کیا کر روز فرض اس امتس پہ تر اندر گنچ حکمت اس قرآن مجید کی آیت سید سے فکر ترن اللہ کا فرمان ہے یا ایہا الذین آمنو کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون سورة البقرة آیت نمبر 133 اور یعنی ایمان والے تہ پہ روز فرض کرنے تتھے پہ یت پہ تہ بروہ پہ امتن پہ کیا آس روز آمس فرض کرنے لعلکم تتقون امی غرض کیا چھو حکمت چھ پت کن تاکہ یہ امت بنے تقوا شعار یمو امی عبادت کو مقصد چھ یہ کہ اک امت یس امت محمد صلی اللہ علیہ وسلم چھ یم بنن امی ذریعہ اللہ تعالیٰ کھوژن وی وہ گئی گونچ حکمت گو اگر تھی ون کان ورنہ یہ روز کیا یت امت فرض کرنا تھی کیا ونس تاز امی روزن ہند سبب بن اس گھو اللہ تعالیٰ قریب اللہ تعالیٰ سن خوف گھس اس اندر گو گنچ حکمت ٹھیک چھا آیت تھزے یاد آیت نمبر تھزے یاد تاز بہ تھا گوڑے ون یتھے اس انشاء اللہ یہ پروگرام یہ مسجد من مکلو ام پتہ اس مسجد کس اختتامس پہ کی سوالات تو یم جوابات دین انشاء اللہ تہندی خاطر تھوڑا بہت حوصلہ افزائی تھام سورۃ البقرہ آیت نمبر 133 دوم حکمت تزکیہ نفس تزکیہ نفس دوم حکمت اس علماء کرام بیان چھ یعنی روزہ ذریعہ ہسا چھ اکس انسان سن اس نفس چھ آسان یہ چھ پاک گژھان یہ کیا چھ گژھان کمو ذریعہ تو ہیکی بلا خوف ہاں اصل پنت کات کرت کتھ جواب دیت
ٹھیٖک چھا؟ گوٚو دوٚیِم نۄقطہٕ یُس چھُ، دوٚیِم حِکمت یۄس چھِ علماء کِرامو کٔرمٕژ بیان، سۄ کیاہ چھِ؟ سُہ گوٚو اَمہِ ذٔریعہٕ چھُ سون نفس پاک گژھان، تِکیازِ اِنسان سُنٛد یُس نفس چھُ آسان یہِ چھُ کَہَن رٮ۪تَن آسان بے لگام، اَتھ چھِنہٕ کَنٹرولا وَنٹرولا آسان. مگر ییٚلہِ یہِ رٮ۪تھ چھُ، تُہۍ وٕچھو کہِ یِم نہٕ ؤریَس چھِ آسان نٮ۪ماز پَران، یِم ؤریَس چھِ آسان گۄنہگار گۄنہَن اَندَر مُبتلا، تِمن تہِ چھُ احساس گژھان یَتھ ماہِ رمضانَس اَندَر چھِ تِم تہِ توتہِ نٮ۪ماز پَران، تِم تہِ چھِ کَم اَز کَم یِم گۄناہ چھِ یہِ ؤریَس تِم آسان کَران، اَتھ رٮ۪تَس چھِ تِم گۄناہو نِش پرہیز کَران. ٹھیٖک چھا؟ گوٚو اَمہِ ذٔریعہٕ تزکیت نفس چھِ گژھان ییٚلہِ اَکھ اِنسان یِم روزٕ تھاوُن چھِ. ترٛیٚیِمہِ حِکمت، نعمت عطا کَرنہٕ والے اللہ سُبحانہُ وتعالیٰ کا شُکُر بجا لانا. ترٛیٚیِم حِکمت یۄس علماء کِرام چھِ کَران بیان، سُہ گوٚو کہِ پَنُن مُنعِم حقیٖقی چھُ اَسہِ تَگان پرٛزناوُن روزو ذٔریعہٕ. یعنی ییٚلہِ اَکھ اِنسان یِم روزٕ چھِ تھاوان، أمِس چھِ تِم نعمت پٮ۪وان یاد یِم یِم نعمت تناوُل اوس کَران یہِ دۄہَس، یِم یہِ نعمت یہِ تناوُل اوس کَران دۄہَس. مگر یِم یہِ نعمت تناوُل دۄہَس اوس کَران، ماہِ رمضانَس اَندَر چھِ تِم نعمت أمِس تِم حلال نعمت کیٛاہ بَنان؟ حرامہٕ دۄہَس، یہِ ہیٚکہِ نہٕ تِم کھٮ۪تھ کینٛہہ تہِ. ییٚلہِ تِم نعمت بنٛد چھِ أمِس گژھان، أمِس چھِ تِم یاد پٮ۪وان، بہٕ اوسُس فلٲنۍ چیٖز کھٮ۪وان، بہٕ اوسُس فِستٲنۍ چیٖز کھٮ۪وان، مگر یَتھ رٮ۪تَس ہٮ۪کہٕ نہٕ بہٕ سُہ کھٮ۪تھ کینٛہہ تہِ. اَمہِ ذٔریعہٕ کیٛاہ چھُ أمِس پٮ۪وان؟ اَمہِ ذٔریعہٕ چھُ أمِس پٮ۪وان سُہ نعمت عطا کَرَن وول کُس؟ اللہ تعالیٰ یاد. اور أمِس چھُ ماہِ رمضان بَنان سبب کہِ یہِ چھُ شُکُر اَنان بَجا کُہُنٛد پَتہٕ أمِس مُنعِم حقیٖقی سُنٛد، یعنی ییٚمۍ أمِس یِم نعمت عطا کَرِ. اللہ تعالیٰ اَگرے أسۍ پَنٕنِس پانَس اَندَر دِمو نظر، اَسہِ کۭژاہ نعمت چھِ اللہ تعالیٰ ہَن دِژمٕژ، کۭژاہ نعمت چھِ اللہ تعالیٰ ہَن کَرِمَژٕ عطا. اَمہِ نعمتُک حق چھُ کہِ اَکھ اِنسان بَرِ عملی طور شُکُر گُزار کٔمۍ سُنٛد؟ پَنٕنِس مُنعِم حقیٖقی سُنٛد. اور ماہِ رمضان چھُ ہٮ۪س دِوان، ماہِ رمضان چھُ ہٮ۪س دِوان. یہِ گٔے بیٛاکھ حِکمت. گوٚو نعمت عطا کَرَن وٲلۍ سٕنٛز اللہ تعالیٰ سُنٛد شُکُر بجا چھُ سبب چھُ بَنُن کیٛاہ؟ ماہِ رمضان چھِ روزٕ. بیٛاکھ حِکمت یۄس شیخ چھِ کَران بیان، فرمان کہِ روزو مےٚ اِرادہ کو تقویت دینے کا، نفس کو قابوٗ رکھنے مےٚ، اِس پر غلبہ حاصل کرنے کی مشق کرنے کا عملی درس ہے، اور مصائب کو برداشت کرنے اور مشقت آمیز امور کا سامنا کرنے کی تطبیق، یعنی پرٛیکٹِکل مشق ہے. بیٛاکھ یۄس حِکمت چھِ سُہ گوٚو کہِ یُس یہِ رٮ۪تھ چھُنہ، یہِ چھُ ٹرٛینِنٛگ پیٖرِیَڈ أکِس مُسلمان سٕنٛدِ خٲطرٕ. اَتھ اَندَر پَگاہ چھِ أکِس مُسلمانَس چھِ یِوان زِندگی اَندَر مُختلِف سٹیجِز. بعض اوقات آسہِ أمِس زِندگی اَندَر غم چھِ آسان، پریشٲنی چھِ آسان، ماہِ رمضان چھِ أہٕنٛدِ خٲطرٕ اَکھ سبب بَنان. ییٚلہِ أمِس پَگاہ پریشٲنی تہٕ مُصیٖبت یی، أمِس چھُ اَکھ اِرادٕ گژھان، اَکھ پۄختہٕ اِرادٕ گژھان تِمَن مُصیٖبتَن اَندَر برداشت کَرنُک. ٹھیٖک چھا؟ تِم پریشٲنی برداشت کَرنُک اَکھ اِرادٕ چھُ مِلان أمِس ییٚلہِ یہِ ماہِ رمضان چھُ کیٛاہ روزٕ چھُ تھاوُن. تِکیٛازِ ییٚلہِ دۄہَس چھِ آسان کیٛاہ فاقٕے، دۄہَس راتَس چھُ آسان رات، پَتہٕ یُتھُے یہِ اِفطار کَرِ اَمہِ پَتہٕ چھُ کیٛاہ آسان أمِس کَرٕنۍ؟ اَمہِ پَتہٕ چھِ أمِس تَرٲیی اہتمام آسان کَرُن. یعنی أمِس اَندَر چھُ اَکھ اِرادٕ بَنان. پَگاہ اَگرَے أمِس لایفہِ اَندَر کانٛہہ تہِ سٹیج یی، کانٛہہ غلط سٹیج یی، سُہ سٹیج سامنہٕ کَرنہٕ خٲطرٕ چھُ أمِس اَکھ اِرادٕ آسان، اَکھ ٹرٛینِنٛگ آسان میجمٕژ تَتھ رٮ۪تَس اَندَر. بیٛاکھ حِکمت یۄس علماء کِرام چھِ کَران بیان، صبر کی اچھی عادت اپنے اَندَر پیدا کَرنہٕ، صبر کی اچھی عادت اپنے اَندَر. ماہِ رمضان چھِ اَسہِ یہِ بیٛاکھ حِکمت دِوان، یعنی اَمہِ سۭتۍ چھِ أکِس اِنسانَس صبر گژھان پٲدٕ. ٹھیٖک چھا؟ پَگاہ یِم تہِ أکِس اِنسانَس زِندگی اَندَر یِم مُختلِف موڈ چھِ لایفہِ ہِنٛدۍ یِوان، ییٚلہِ یہِ ماہِ رمضانَس اَندَر دۄہَس چھُ فاقہٕ روزان، اَمہِ پَتہٕ چھِ تَرٲیی پَران، نَفلَن ہُنٛد قۄرانہِ مجیٖدٕچ تِلاوت چھِ کَران وغیرہ، اَمہِ سۭتۍ چھُ أکِس اِنسانَس یُس یہِ صبرُک مادٕ چھُ یہِ چھُ گژھان بیدار. پَگاہ ہیٚکہِ لایفہِ اَندَر ہٕنٛز، چاہے أمِس دُنیٲوی تعلیٖمہِ اَندَر یا دیٖنی تعلیٖمہِ اَندَر یِم تہِ مُشکِلات یی، تِمَن پٮ۪ٹھ صبر کَرُن چھُ أمِس کیٛاہ گژھان؟ آسان. اور یہِ سبق کُس چھُ أمِس دِوان؟ یہِ سبق چھُ أمِس ماہِ رمضان دِوان. یہِ گٔے بیٛاکھ حِکمت. اور بیٛاکھ حِکمت یۄس چھِ علماء کِرام کَران بیان، روزوٗ کہِ ذٔریعہِ سے کُچھ مُدت تک نِظامِ ہاضمہ کو اُس چیٖز سے آرام مِلتا ہے، یعنی یُس سون ڈایجسٹ سِسٹَم چھُ اَتھ تہِ چھُ کینٛژھس کالَس آرام مِلان. ٹھیٖک چھا؟ چوٗنٛکہِ ڈاکٹر ابوٗ بکر الجزائری چھُ لیکھان اَکھ کِتاب رِسالتُ رمضان، رِسالتُ، تَتھ منٛز چھُ کَران بیان کہِ اَطِبہ حضرات یِم چھِ، یعنی یِم ڈاکٹر چھِ، تِم ہَسا چھِ کَران بیان اِنَّ سِیامَ شہرا واحِدَن، یعنی یُس ہَسا یہِ سِیامُک اَکھ رٮ۪تھ چھُ، سِیامُک اَکھ رٮ۪تھ یَتھ اَندَر أسۍ کیٛاہ چھِ تھاوان؟ روزٕ چھِ تھاوان. یُد ہِبو بِل فضلاتہِ فِل بدنہِ مُدتَس ہَنا، دَپان یہِ ہَسا چھُ أکِس اِنسان سٕنٛدِس بدنَس اَندَر، أکِس اِنسان سٕنٛدِس جِسمَس اَندَر یِم تہِ أمِس گنٛدگی وغیرہ چھِ آسان تِم چھِ یہِ صاف کَران. ییٚلہِ اَکھ اِنسان أکِس رٮ۪تَس چھُ تھاوان ؤریَس اَندَر کیٛاہ روزٕ، اَمہِ سۭتۍ ہَسا چھِ باقٕے کَہَن رٮ۪تَن أمِس اَکھ آرام مِلان، یعنی أمۍ سُنٛد ڈایجسٹِو سِسٹَم چھُ آسان کیٛاہ، أمِس چھُ یہِ ٹھیٖک روزان باقٕے کَہَن رٮ۪تَن ییٚلہِ یہِ أکِس رٮ۪تَس اَندَر کیٛاہ تھایہِ
روز یم چھ کرن ڈاکٹر اتبا حضرات بیان اور یہ چھ لکھمت ڈاکٹر ابو بکر الجزائری پننی کتاب اندر یتھ ناو چھ رسالۃ رمضان اس لیے مگر چونکہ ساینس چھ تہ پتہ یاد گژھ تھاون مولوین تہ چھ آسان تھوڑا بہت ساینس پتہ تم کیا چھ ون تاز مسلمان گھس یاد تھاون ساینس زانی چھ نس حکمس پیٹھ عمل کرن اچھ ساینس تہ ٹیکنالوجی زانت حکمس پیٹھ عمل کرن کی تہ بلکہ اس چھ عمل کرن کر یل اس اللہ تعالی سن حکم آسہ اللہ تعالی سن حکم زانت چھ اس عمل کرن ساینس زانت چھ حکم حکمس پیٹھ عمل کرن اس ہاں ساینسن وون کان کر کان ریسرچ گئی ساینسس نزدیک امہ پتہ مسلمان سندس ایمانس اندر چھ تازگی ملن انسان مسلمان سندس ایمانس اندر چھ تھوڑا کیا ملن امہ سۭتۍ تازگی نت مسلمان بدم تہ مثال اکھ مسلمان چھ یہ چھ سگریٹ چون یا یہ چھ کانہہ نشہ کران حالانکہ اس چھ گوڑے نشس متعلق واضح دلیل کہ کل مسکرین حرام پریت کانہہ نشہ آور چیز چھ سہ کیاہ چھ مگر اکھ مسلمان چھ امس گئی دہ وری وہ وری ترہ وری یہ حدیث مبارک بوزن قرآن مجیدچ آیت تہ بوزن ہے یہ ہسا چھ حرام مگر یہ چھ تراون پگہ یل ساینسس ریسرچ آئہ ساینس ریسرچ اندر وچھ یہ ساینس سٹوڈنٹ ام وچھ ہے یمو امہ نشہ سۭتۍ ہسا چھ یم نقصانات اور امس بنو یہ ساینس بنو امس سبب ام دوپ ہے ون ہسا چمن بہ کی تہ ون ہسا کرن بہ نشہ کی تہ امس ملے ثواب کن نہ امس ملے کیاز اللہ تعالیٰ سن حکم ترائی یل امس اللہ تعالیٰ سن حکم آیو یا بوزو تمہ سات مون ام مگر یل امس ساینس ریسرچ بوز ام سات ون ون ہسا تراو بہ اس لیے مسلمانس چھ حکم کم سند اللہ تعالیٰ سن ژے پیٹھ ہسا چھ سیام یہ ہسا چھ ماہ رمضان چھ روزہ ہسا چھ فرض امچ حکمت فکر تریے ژے یا نہ تریے ژے ہسا چھ یہ حکم ژے چھ آمن نہ سہ دکنا اتھ پیٹھ کرن گو بہرحال بیاکھ حکمت یہ چھ سہ گو یہ کہ امہ سوت چھ اکس انسان سن یس ڈائجسٹو سسٹم چھ یہ چھ باقی کہن ریتن ہن امس چھ ٹھیک روزان یہ ڈائجسٹو سسٹم اور یل یہ ات ریتس اندر کیا چھ تھاون روزدری ہند اہتمام چھ کرن امہ پتہ چھ بیاکھ اکھ نقطہ اسہ سہ گو وقت یعنی یم روز مسلمانس پیٹھ ماہ رمضان چہ فرض گئی تم کمہ وقت پیٹھ کوتھس تان چھ اسہ تھاون شیخ کرن بیان فجر صادق طلوع ہونے سے لے کر غروب آفتاب تک ہے یعنی امیک وقت ہسا چھ طلوع فجر پیٹھ الى غروب شمسس تان امس دلیل کیا چھ اللہ تعالیٰ کا فرمان ہے وقولوا واشربوا حتى يتبين لكم الخيط الابيض من الخيط الاسود من الفجر ثم اتموا الصيام الى الليل وقولوا واشربوا تو کھیو تو چیو حتى يتبين لكم الخيط الابيض من الخيط الاسود من الفجر یوتانی تۄہہِ پیٹھ واضح گژھِ یوتانی تۄہہِ پیٹھ واضح گژھِ کرہنہِ پنہٕ داو منٛز سفید پنہٕ داو فجرس اندر ٹھیک چھا کرہنہِ پنہٕ داو منٛز سفید پنہٕ داو فجرس اندر یوٚت کال نہٕ تۄہہِ واضح گژھِ امہِ پتہٕ سُمہ اتِمو سیاما الا لاین اور امہِ پتہٕ کٔرِو سۄ پوٗرٕ تۄہہِ پنٕنۍ یہِ روزٕ کوٚتھس تانٮ۪تھ راتھ تانٮ۪تھ یہِ چھُ کوٚر نہ بیان ربی کایناتن لوکم الخیت الابیض من الخیت الاسود من الفجر یِہوے چھُ وجہ شاہد اتٮ۪ن چھُ اسہِ ننان کہِ یُس ہسا روز ماہ رمضان کینٛہہ روزن ہُنٛد وقت چھُ یہِ چھُ طلوع فجر پٮ۪ٹھ کوٚتھس تانٮ۪تھ غروبِ شمسس تانۍ وۄنۍ ؤنِو کہِ یہِ کیاہ کوٚر ربی کایناتن بیان کہِ ہے یوٚت کال نہٕ کرہنہِ پنہٕ داو منٛز سفید پنہٕ داو واضح گژھِ امیُک مطلب کیاہ چھُ وٕچھو سا فرمان سفید داغے اور کالے داغے سۭتۍ دِن کہِ سفیدی اور رات کہِ تاریٖخی مُراد ہے اللہ تعالیٰ ہن کوٚر بیان کمیُک پنُک ذِکر یعنی سفید پنُک ذِکر تہٕ بیٚیہِ کرہنہِ پنُک ذِکر مُراد چھُ یعنی کرہُن پن چھُ مُراد رٲژ ہِنٛز انہِ گٔٹ اور سفید پننہِ چھُ مُراد دُہُت روشنی فرمان چوٗنٛکہِ شیخین شیخین نِش کُس چھُ مُراد محدثیٖنن نزدیٖک یاد گژھِ تھاوُن شیخن نِش نزدیٖک اِمام بُخاری تہٕ اِمام مُسلِم رحمہ اللہ ٹھیٖک چھا احنافن نزدیٖک چھِ مِثال کے طور پر شیخین وَنان تِم کٔمِس اِمام ابوٗ حنیٖفہ رحمہ اللہ ٹھیٖک چھا وٕنکٮ۪ن درٛاو مےٚ بیٛاکھ ذہن یُس اَمہِ پَتہٕ اِمام چھُ تۄہہِ منٛز ما چھُ کٲنٛسہِ ناو یاد نہ نہ احنافن نزدیٖک بہرحال اِمام ابوٗ حنیٖفہ رحمہ اللہ بیٚیہِ یُس تُہُنٛد شاگِرد چھُ یاد تٔمۍ اِنشاء اللہ بہٕ وَنہٕ تۄہہِ اِمام ابوٗ یوٗسُف اِمام ابوٗ یوٗسُف یِمن دۄن کیاہ چھِ یِم وَنان تِم شیخین محدثیٖنن نزدیٖک چھُ اِمام بُخاری تہٕ اِمام مُسلِم یِمن کیاہ چھِ وَنان شیخین یاد گژھِ تھاوُن فرمان چوٗنٛکہِ شیخین نے عدی بن حاتم رضی اللہ عنہ سے روایت کی ہے اس نے کہا جب یہ آیت حتی یتبین لکم الخیط الابیض من الخیط الاسود من الفجر اہم نقطہ چھُ ییٚتٮ۪ن نازل ہوئی تو عدی بن حاتم نے رسول اللہ صلی اللہ علیہ وسلم سے عرض کی اے اللہ کے رسول صلی اللہ علیہ وسلم میں اپنی تکیہ کے نیچے دو داغے رکھوں گا
سفید اور سیاہ داغا جن سے میں دن کو رات سے الگ کر سکوں گا. تو رسول اللہ صلی اللہ علیہ وسلم نے فرمایا ان وسادک العریض انما هو سواد الليل وبياض النهار. تمہارا تکیہ بہت چوڑا ہے, اس سے رات کی تاریکی اور دن کی سفیدی مراد ہے. ٹھیک چھا, یعنی اللہ تعالیٰ نے یہ آیت کرنا نازل یوت کال نہ سا کرہنی پن داو مز سفید پن داو واضح گسے امچ تفسیر کم بیان پت رسول کریم صلی اللہ علیہ وسلم. کیونکہ عدی بن حاتم رضی اللہ عنہ کر بیان دپان یتھے ہسا یہ آیت نازل گئی مے کور عرض اے اللہ تعالیٰ سند رسول صلی اللہ علیہ وسلم بہزن سفید پن داو بیان بہ کیا کرہن پن داو ام پتہ تھو پنس تکیس یا سیاندس تل کن اور ام پتہ یوت کال یہ واضح گسے کرہن پن داو مز نیر سفید پن داو یہ گسے واضح یوت کال حض تھو بہ کیا یت شاندس تل یہ رسول اللہ صلی اللہ علیہ وسلم فرموس کہ فرموس ان وسادک العریض ونس کہ اے عدی چون اس تکی چی چی سٹھا کھول یعنی اے عدی امک مراد چھو نہیں بلکہ امک مراد چھ انما هو سواد اللیل و بیاض النهار. امک مراد چھ رات سنز انگٹ اور دہچ روشنی. امک مراد چھ رات سنز انگٹ اور دہچ روشنی گو ادین چھ اس بیاکھ ترن چیز ترن فکر سہا ساری کو زیادہ عربی کو مے زانن صحابہ کرام رضوان اللہ علیہم اجمعین مگر تمن تہ توگ نہ امک تفسیر ادین فکر یہ تفسیر کم کور رسول کریم صلی اللہ علیہ یہوش منہج سلف. ٹھیک چھا, یہوش منہج سلف صحابہ کرام رضوان اللہ علیہم اجمعین تم ٲسۍ ساروی کھۄتہٕ زیادٕ صحبتس اندر کٔہٕنٛدِس رسول کریم صلی اللہ علیہ وسلمس اور امہِ پتہٕ ٲسۍ عربی تہِ تِم زانن ساروی کھۄتہٕ زیادٕ مگر امہِ پتہٕ تِمو کَریو پننہِ انداز پننہِ عقلہِ کَریو عدی بن حاتم رضی اللہ عنہ کیٛاہ تفسیر مگر تفسیر مون نہٕ رسول کریم صلی اللہ علیہ وسلم دوٚپنس اے عدی امیُک مُراد ہسا چھِ راتٕچ روشنی رٲژ سٕنٛز انہِ گٔٹ اور دُہٕچ روشنی. گوٚو اتٮ۪ن چھِ فیاکھ فِکرِ تران کہِ بہتریٖن یُس مُفسر چھُ اصل سُہ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم. صحیحن میں عمر رضی اللہ عنہ سے مروی ہے رسول اللہ صلی اللہ علیہ وسلم فرمایا اذا اقبل اللیل وادبر النهار وغابت الشمس فقد افطر الصائم. جب رات آئے دن چلا جائے اور آفتاب غروب ہو جائے تو روزہ افطار کر لی. ییٚلہِ ہسا رات یی اور آفتاب گژھِ کیٛاہ غروب تیٚلہِ ہسا پزِ تمے ساتہٕ پزِ مسلمانس کیٛاہ کرُن پننہِ روزٕ کھولنہِ اور افطار کرُن. یہِ اوس وقت. گوٚو خُلاصہٕ کیٛاہ درٛاو, خُلاصہٕ درٛاو وقت ہسا چھُ یِمن روزن ہُنٛد طلوع فجرِ پٮ۪ٹھٕ یا صبح صادِقہٕ پٮ۪ٹھٕ برابر کوٚتَس تانٮ۪تھ الا غروبِ شمس. ٹھیٖک چھا, امِچ چھِ نص موٗجوٗد قرآنِ مجیٖدٕچ آیات اور تمیُک تفسیٖر کٔمۍ کٔر محمد رسول اللہ صلی اللہ علیہ وسلم. چوٗنٛکہِ اذان ہُنٛد وقت ووت تہٕ امہِ پتہٕ انشاء اللہ نٮ۪ماز پٔرِتھ پکو أسۍ انشاء اللہ برونٛٹھ کُن. سبحانک اللہم وبحمدک اشہدُ ان لا الہ الا انت استغفرک واتوب الیک.